پَکھ سا واپَس، ہا؟ پَر سا سوال۔ A man starts moving from origin, it moves 10 meter towards east. اَکھ سیکنڈ۔ سٹارٹ گوٚو اوریجن پٮ۪ٹھ، 10 میٖٹر پوٚک یَپٲرۍ، یوکُن تھاو نظر۔ 10 میٖٹر کوٚت؟ ایٖسٹ۔ یِہوٚے گوٚو نا ایٖسٹ۔ آ، صحیح۔ 10 میٖٹر ایٖسٹ۔ پَتہٕ؟ تَمہِ پَتہٕ چھُ وَنان question, then he turns left and moves 20 meter towards east, north, north. یہِ چھا نارتھ؟ آ۔ بیٚیہِ چھِ وَنان لیفٹ تہِ گوٚو۔ آ۔ گوٚو ییٚتہِ پٮ۪ٹھ یور تام کٔژ میٖٹر پوٚک یہِ؟ 20۔ 20 میٖٹر یور تام پَکان فی الحال۔ پَتہٕ؟ After that, he turns right. اَکھ سیکنڈ۔ تَمہِ پَتہٕ چھُ پَکان یہِ رایٹ۔ کوٗتاہ؟ 20 میٖٹر۔ بیٚیہِ پوٚک 20 میٖٹر۔ پَکھ سا پَتہٕ۔ تَمہِ پَتہٕ چھُ لاسٹ پارٹ آف جرنی۔ 20 metre. 10 metre. 10, 20. 10 آسہِ، 10 آسہِ۔ 20 metre, sorry. 20 meter in direction of 37 degree. تَمہِ پَتہٕ چھا یہِ 10، کٔژ ڈگری چھُ ژَٹان؟ 37 ڈگری۔ ہے، کیٛاہ چھُ ژَٹان؟ یہِ کٔژ ڈگری چھُ ژَٹان؟ 37 degree of north and east. سُے گوٚو نا، یہِ گوٚو نارتھ، یہِ گوٚو ایٖسٹ، یہِ گوٚو ساوُتھ۔ فِگر بَنے یی۔ آ۔ ڈِسٹَنٕس کۭژاہ، یہِ کوٗتاہ چھُ فاینل پَکان؟ 20 میٖٹر چھُ بیٚیہِ فاینل پَکان۔ یہِ چھا سوال؟ آ۔ ڈِسٹَنٕس چھےٚ کَڑٕنۍ، ڈِسپلیسمٮ۪نٛٹ چھےٚ کَڑٕنۍ۔ ڈِسٹَنٕس چھا سوال کَڑٕنۍ؟ آ۔ ڈِسٹَنٕس گوٚو 10، 20، 20، 20۔ ڈِسٹَنٕس کَتھ برابر؟ 50۔ 10، 70۔ 20، 20 گوٚو 70 چھےٚ ڈِسٹَنٕس۔ آ، صحیح، صحیح۔ وۄنۍ چھُ وَن سُہ ڈِسپلیسمٮ۪نٛٹ کِتھ کٔنۍ کَڑو؟ ڈِسپلیسمٮ۪نٛٹ شارٹیسٹ پاتھ، اَتھ چھُ ترٛاوُن ہُہ۔ نہ، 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 نہ۔ اِنِشَل ٹُو فاینل بیٚیہِ کَرُن۔ گۄڈٕ کوٗتاہ پوٚک؟ 10 I cap, تی حظ؟ آ۔ پَتہٕ کوٗتاہ کھوٚت؟ 20 جے کیپ۔ پَتہٕ؟ 20 I cap. 20 I cap, شاباش۔ ییٚتٮ۪ن چھُ ریزولوٗشن۔ ریزولوٗشن۔ ییٚتٮ۪ن یہِ کیٛاہ چھُ؟ اگر بہٕ یہِ رِزالوٗ کَرٕ کِتھ کٔنۍ؟ 37۔ یہِ گوٚو 20 کاس 37۔ ہُہ گوٚو ساین۔ 20 ساین 37۔ پَکھ سا پٕلس۔ Plus. 20 sign 37۔ I کیپا J cap? J cap. J cap plus 20 cos 37 کے۔ یہِ ما اوس I cap. I cap. نہ، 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 نہ۔ ماینس نہٕ گژھِ نہٕ کینٛہہ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ دٔچھنُے یوت چھُنا نفر پَکان۔ تَمہِ پَتہٕ گٔے سالوٗ کَرُن۔ آ۔ ساین 37س کۄس آسان ویلیوٗ؟ 3 باے 5۔ 3 باے 5۔ کاس 37س کیٛاہ آسان ویلیوٗ؟ 4 باے 5۔ سالوٗ کر تہٕ کر ایڈ اپ ویڈ اپ تہٕ گوٚو۔ تَگان یِم سوال؟ آ، یہِ توٚگ۔ ہیلو۔ کلاسَس منٛز اَژُن۔ ہیلو۔ تھاو بنٛد۔ بہٕ نٮ۪بر تانۍ۔ کیلکُلس کرو؟ بہٕ کرے فون پیارٕ۔ لگے بہٕ کرٕ چھُ میسیج۔ کیلکُلس وٕچھو۔ عظیٖم صٲب۔ ہاں۔ یِم سوال تَگنہٕ وۄنۍ کَرٕنۍ۔ آ۔ موڈیوٗلَس منٛز چھِ بٔرۍ بٔرۍ سوال۔ کیٛاہ چھِ؟ اوکے۔ مگر آز چھِنہٕ یِم کَرٕنۍ۔ آز چھِ دِنۍ پٔتمِس چیپٹرَس نظر۔ یَتھ خٲطرٕ دِمہٕ بہٕ شامَس کینٛہہ گرُپَس منٛز سوال، تِم چھِ کَرٕنۍ گۄڈٕ، پَتہٕ کَرو کَتھ تَمہِ دۄہ۔ وۄنۍ کیٛاہ کوٚرُتھ ژےٚ یارٕ؟ نتیٖجہٕ کیٛاہ کوٚڑُتھ ژےٚ وۄنۍ؟ آز درٛاو نتیٖجہٕ۔ ژےٚ کوٚڑُتھ نتیٖجہٕ، دوٚپُتھ ویلاسٹی چھےٚ دۄیو ٹایپُک۔ کیٛاہ چھےٚ؟ دۄیو ٹایپُک۔ اَکھ ویلاسٹی چھےٚ ایوریج ویلاسٹی۔ کیٛاہ چھےٚ؟ ایوریج۔ یہِ کِتھ کٔنۍ چھےٚ کَڑٕنۍ؟ ڈِسپلیسمٮ۪نٛٹ چھُ سِمپلی کَرُن ٹوٹل ٹایم ڈِوایڈ تہٕ درٛاے۔ تی حظ جِناب۔ دوٚیِم چھے ژےٚ نِش کیٛاہ؟ اِنسٹنٹینیَس ویلاسٹی۔ اَتھ پٮ۪ٹھ کَرنٲے أسۍ وۄنۍ چرچا۔ کَرو۔ یہِ چھِ آسان برابر dv by dt۔ کیٛاہ؟ dv by dt۔ Sorry, dx by dt۔ غلطی گٔے۔ Change in Change in displacement with respect to time یا change in position vector with respect to time تہِ کیٛاہ دی ژےٚ؟ یِہوٚے۔ اِنسٹنٹینیَس۔ اَتھ چھُ سُہ گرٛیفِکلی تِم بَناوان ٹایم 4 پَتہٕ ٹایم 4001، ٹایم ضایع کَرُن تَتھ پٮ۪ٹھ کَتھ۔ گوٚو ایوریج ویلاسٹی کیٛاہ گٔے؟ اَکہِ اِنٹروَلٕچ۔ اِنسٹنٹینیَس گٔے برابر کہِ وۄنۍ وَنَے ژےٚ بہٕ کہِ ییٚتٮ۪ن کۭژاہ ویلاسٹی چھےٚ، ییٚتٮ۪ن کۭژاہ ویلاسٹی چھےٚ، تَگیٛا کَڑٕنۍ؟ تَتھ کیٛاہ وَنان؟ اِنسٹنٹینیَس ویلاسٹی۔ سُہ چھُ آسان برابر dx by dt، یعنی ڈِسپلیسمٮ۪نٛٹ کیٛاہ کَرَکھ؟ Differentiation with respect to time. ژےٚ کیٛاہ مِلی؟ Instantaneous velocity. یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ کَمپونٮ۪نٛٹ ایٚکسَلریشَن۔ کیٛاہ چھِ؟ ایٚکسَلریشَن۔ ایٚکسَلریشَن چھِ آسان ایوریج ایٚکسَلریشَن۔ کیٛاہ چھِ آسان؟ ایوریج۔ ایوریج ایٚکسَلریشَن گوٚو، ییٚلہِ بہٕ ایٚکسَلریشَن کَڑٕ، v final minus v initial by time۔ یہِ آسہِ نا کانٛہہ اِنٹروَل؟ صحیح۔ یعنی final minus initial by time۔ کُنہِ اِنٹروَلَس پٮ۪ٹھ اَتھ وَنان ایوریج ایٚکسَلریشَن، ٹھیٖک چھا؟ تَمہِ پَتہٕ گٔے اِنسٹنٹینیَس ایٚکسَلریشَن۔ کیٛاہ گٔے؟ یہِ کَتھ برابر آسہِ؟ dA by dt، sorry, dv by dt۔ صحیح چھُنا؟ ییٚلہِ بہٕ ویلاسٹی ڈِفرَنشیٹ کَرٕ، مےٚ کیٛاہ مِلہِ؟ dv by dt۔ Acceleration, instantaneous. ییٚلہِ مےٚ ڈِسپلیسمٮ۪نٛٹ کَرٕ ڈِفرَنشیشَن، مےٚ کیٛاہ مِلہِ؟ ویلاسٹی۔ گوٚو، اگر بہٕ ایٚکسَس کَرٕ ڈِفرَنشیشَن، کیٛاہ کَرَس؟ ڈِفرَنشیشَن، مےٚ کیٛاہ مِلہِ؟ ویلاسٹی۔ اگر بہٕ ویلاسٹی کَرٕ ڈِفرَنشیشَن، مےٚ کیٛاہ مِلہِ؟ ایٚکسَلریشَن۔ ایٚکسَلریشَن۔ اگر بہٕ ایٚکسَلریشَن کَرٕ اِنٹِگریشَن، مےٚ کیٛاہ مِلہِ؟ ویلاسٹی۔ کیٛازِکہِ اِنٹِگریشَن کیٛاہ چھُ؟ ویلاسٹی أسۍ کَرو بیٚیہِ تہٕ تَتھ نیرِ ہُہ۔ کیٛازِکہِ اِنٹِگریشَن کیٛاہ چھُ؟ اینٹی ڈیرِویٹِو، یہِ چھُ رِوٲرٕس پرٛاسٮ۪س۔ کیٛاہ سَمجھ چھا یِوان؟ پَکو تیٚلہِ یِمَن کیلکُلَس کٮ۪ن سوالَن پٮ۪ٹھ وۄنۍ۔ پَکوا؟ آ۔ وَلہٕ کَرو۔ ژےٚ ہاوَے بہٕ کیلکُلَس کیو سوالو پٮ۪ٹھ ایوریج تہِ کٔڑِتھ تہٕ اِنسٹنٹ تہِ کٔڑِتھ۔ واریاہَن چھِ پَے شاید تَمہِ سۭتۍ چھُ اِنسٹنٹٕے یوت نیران کیلکُلَس کٔرِتھ۔ نہ، ایوریج تہِ نیرِ، اِنسٹنٹ تہِ نیرِ۔ کَرو وۄنۍ کیلکُلَسٕکۍ سوال۔ ریڈی چھِو؟ رَٹو أسۍ کیلکُلَسٕکۍ سوال۔ یہِ ژےٚ یِم سٲری چھِ نا پَرناوان، سُہ کوٚر وۄنۍ اَسہِ سٹاٹ۔ کیٛاہ؟ یُس اَصلی یَتھ مَزٕدار پورشن چھُنا، سُہ کَرو أسۍ وۄنۍ سٹاٹ۔ وٕچھ، ژےٚ دِمے بہٕ فنٛکشن اَکھ، کیٛاہ دِمے؟ فنٛکشن۔ X چھُ برابر t cube plus 3t square plus t۔ یہِ چھُ فنٛکشن، یا کیٛاہ چھُ یہِ؟ Function, function. X چھُ برابر t cube plus t square plus t۔ بہٕ چھُسے ژےٚ وَنان t0 سے لے کر t2 تام کیٛاہ؟ بہٕ اوسے وَنان یار۔ اکھ دِ مےٚ کہِ یہِ، بیٚیہِ دِ مےٚ at t is equal to 3 seconds پٮ۪ٹھ v کٔڑِتھ۔ یِم زٕ پارٹ دِ مےٚ کٔڑِتھ۔ جناب، کَتھ کٔرِو پَتہٕ یہِ تہٕ یہِ تہِ کٔڑِتھ۔ اَسہِ کیٛاہ چھُ کَرُن؟ دوٚپمَے t is equal to 0 تہٕ t is equal to 2 تام دِ مےٚ ایوریج ایکسلریشن، ایوریج ویلاسٹی کٔڑِتھ، بیٚیہِ ایگزیکٹلی 3 سیکنڈن پٮ۪ٹھ دِ ایوریج ویلاسٹی کٔڑِتھ۔ وۄنۍ چھُ ڈِفرنسیشن کرُن ضروٗری۔ پتہٕ یی سہل۔ آفٹر اے لانگ ٹایم ڈِفرنسیشن ہم کر رہے ہیں۔ اَتھ گٔے اَتھ ڈِسپلے یہِ کرُن ضروٗری۔ کِتھ ڈِفرنسیشن؟ مےٚ دوٚپ ایوریج ویلاسٹی تہٕ اِنسٹنٹینیس ویلاسٹی۔ ایوریج ویلاسٹی کِتھ کٔنۍ کَڑو؟ اچھا ٹھیٖک، ایوریج ویلاسٹی منٛز چھُ ڈایریکٹ ترٛاوُن ہُتھ ویلیو۔ کیٛاہ؟ ہُتھ ترٛاوو ویلیو، کیٛاہ ترٛاووس t، کیٛاہ ترٛاووس 0 تَمہِ تیٚلہِ۔ ایوریج ویلاسٹی کَتھ سان برابر؟ X final minus x initial by time۔ یہِ چھِنہ ایوریج ویلیو کَڑٕنۍ اِنٹروَلَن درمیان۔ X final، تَلے یَتھ منٛز ترٛاو 2، x at is equal to 2 کوٗتاہ یی؟ دۄن پٮ۪ٹھ کۭژاہ آسہِ؟ 2 to the power 3، 3 into 2 to the power 2 plus 2۔ تَلے یہِ کَر سالو، یہِ چھُ کَتھ برابر یی؟ یہِ گوٚو 8، 3 4 گٔے 12، گٔے تی آیا؟ یہِ کوٗتاہ گوٚو؟ 22 تی یا؟ گوٚو فاینل چھےٚ 22۔ اِنِشَل ترٛاو تَتھ منٛز، سُہ یی 0 شاید، یی نا؟ ہر کانٛہہ چھُنا 0۔ یا وٕچھ، فاینل گوٚو 2، ترٛووُم، سُہ گوٚو 22، اِنِشَل گوٚو 0، سُہ گوٚو 0۔ ٹایم وٕچھ تہٕ کوٗتاہ، یَتھ درمیان کوٗتاہ ٹایم یی؟ 2۔ 2۔ 2۔ 11 میٖٹر پٔر سیکنڈ I ژےٚ ایوریج ویلاسٹی۔ یعنی 0 ٹُو 2 سیکنڈن درمیان کیٛاہ چھِ اَمِچ ویلاسٹی؟ ہُہ۔ یہِ چھا ایوریج؟ آ۔ یہِ چھِنہٕ اِنسٹنٹ کینٛہہ۔ اِنسٹنٹ چھِ وۄنۍ ژےٚ کَڑٕنۍ ایگزیکٹلی 3 پٮ۪ٹھ۔ X کَتھ برابر دِتھ؟ t cube plus 3 t cube plus 3t square plus t۔ t۔ اگر بہٕ ڈِفرنسیشن کرٕ اَتھ وِد ریسپیکٹ ٹُو ٹایم، سۄ یِیہِ ویلاسٹی۔ یہِ کَتھ برابر یی؟ 3t square plus 6t۔ t یَس کیٛاہ یی؟ 1۔ یی نا؟ وۄنۍ کَتھ اِنسٹنٹَس پٮ۪ٹھ چھِ مےٚ کَڑٕنۍ؟ 3۔ 3۔ 3 سیکنڈن پٮ۪ٹھ۔ t بدلہٕ کیٛاہ ترٛاوٕ؟ 27۔ یہِ 27 سالو کٔرِتھ۔ یہِ کوٗتاہ یی؟ 18 تہِ یا؟ بیٚیہِ یی اَکھ، یہِ کر سالو تہٕ اَتھ اِنسٹنٹَس پٮ۪ٹھ چھِ ژےٚ یہِ صحیح۔ گوٚو ایوریج کِتھ کٔنۍ چھےٚ کَڑٕنۍ؟ ایوریج چھِ فاینل اِنِشَل ٹایم۔ اِنسٹنٹ چھےٚ ڈِفرنسیشن کَرٕنۍ، تَمہِ پَتہٕ ویلیو ترٛاوُن۔ مۄکلیو۔ ایکسلریشن پٮ۪ٹھ کَرو اَکھ زٕ سوال۔ یی سوال یی، اَمہِ زیادٕ یی نہٕ کِہیٖنۍ۔ آس وۄنۍ یی کیلکُلیشن تھوڑا بہت کَلہٕ پَہَن، بیٚیہِ یی نہٕ کِہیٖنۍ۔ کیلکُلیشن یی، کیلکُلس یی تھوڑا رِگرس پَہَن۔ سُہ اَکھ JEE advanced سوال اَکھ چھُ اَسہِ وۄنۍ بیٚیہِ کَرُن، ٹھیٖک چھا؟ زِندَے چھِو؟ بیٚیہِ چھِ گرٛیفِک سوال کَڑٕنۍ ایریا رِلیٹڈ۔ تَلہ یہِ سوال کر یا، ویلاسٹی چھے برابر t square plus 3t cube plus 3t square at t is equal to 1، ایکسلریشنٕچ ویلیو تہِ کٔڑِتھ۔ تۄہہِ کر عظیمہ سوال جلدی۔ تۄہہِ سوال تہِ کٔڑِتھ۔ اَتھ منٛز چھِ کَڑٕنۍ ایکسلریشن اَسہِ۔ At t is equal to 1. At t is equal to 1، acceleration کٔڑ۔ ویلاسٹی کیٛاہ کَرٕ بہٕ ڈِفرنسیشن، اگر مےٚ کیٛاہ چھِ ضوٚرَتھ؟ ایکسلریشن۔ dv by dt۔ سۄ گٔے ایکسلریشن، یی برابر 3t square plus 6t eight اگر 1 چھُ کَرُن، 3 1 گوٚو 6، گوٚو 9 میٖٹر پٔر سیکنڈ سکویر۔ آ، سُے درٛاو مےٚ تہِ۔ لایہِ دار سوال کر۔ ییٚلہِ ژٕ یہِ سوال چھُکھ نا کران، پارٹِکل کَتٮ۪ن چھُ؟ ریسٹَس منٛز۔ پارٹِکل۔ ریسٹَس منٛز چھا، موشنَس منٛز چھا؟ ژٕ چھُکھ أزیوٗم کران پارٹِکل چھُ سٹارٹ گژھان اوریجن پٮ۪ٹھ۔ وۄنۍ اگر ژےٚ بہٕ وَنَے یِہوٚے سوال، دَپَے ڈِسٹَنس کَڑ، تَگی ڈِسٹَنس کَڑٕنۍ؟ ییٚمہِ پٮ۪ٹھ تَگی نا ڈِسٹَنس کَڑ، ییٚمہِ پٮ۪ٹھ کَڑ۔ ییٚمہِ اِکویشن پٮ۪ٹھ دِ ڈِسٹَنس تہِ کٔڑِتھ۔ اچھا۔ اِنٹِگریشن کر۔ اِنٹِگریشن۔ مگر تَتھ منٛز چھُ بیٛاکھ ٹوِسٹ۔ کیٛاہ؟ ییٚلہِ ژٕ لِمِٹس نِکھ نا، ژٕ نِکھ 0 ٹُو 1۔ آ۔ یعنی اِنشٔلی چھُ 0، اگر بہٕ وَنہٕ زِ اِنشٔلی چھُ -5س پٮ۪ٹھ بِہِتھ۔ گوٚو یِم سوال ییٚلہِ تہِ چھُکھ نا کران، ژٕ کیٛاہ چھُکھ وَنان، پارٹِکل کَتہِ؟ 0س پٮ۪ٹھ۔ اوریجنس پٮ۪ٹھ۔ وۄنۍ دِمے تِتھۍ سوال، پارٹِکل آسہِ نہٕ اوریجنس پٮ۪ٹھ۔ گۄڈٕ دِمے اوریجن وٲلۍ، پَتہٕ دِمے یَتھ منٛز نہٕ اوریجن آسہِ کِہیٖنۍ۔ فرق وٕچھکھ کۭژاہ یی۔ کیٛاہ سمجھ چھا یِوان؟ آ۔ کیلکولس دار سوال چھا تَگان؟ آ۔ بیسِک واریاہ زیادٕ۔ اَتھ منٛز یِم ہارڈ سوال یِم، تِم تہِ کَرو۔ گۄڈٕ چھُ اَسہِ گرٛافَس پٮ۪ٹھ اَمہِ پَتہٕ فوکَس کَرُن۔ کیٛاہ چھُ کَرُن؟ گرٛافَس پٮ۪ٹھ۔ سلوپ کیوں دِوان یا؟ ہاں؟ ٹینجنٹ اگر بہٕ ترٛاوٕ، سُہ چھُ دِوان سلوپ، یا ڈِفرنسیشن اگر بہٕ کرٕ، سُہ چھُ دِوان سلوپ۔ ہاں۔ ایریا اگر اِنٹِگریشن کرٕ، سُہ دِیہِ ایریا۔ چھُنا پَے؟ اَہَن۔ تِم سوال تہِ وٕچھو۔ فلایی دار سوال کر۔ ویلاسٹی چھے برابر۔ آ، یہِ وٕچھ یاد، لا مہ کر کتھ۔ ویلاسٹی چھے برابر یتھ۔ ٹی is, particle چھُ اوریجنس پٮ۪ٹھ مانُن، ہا؟ آ۔ T is equal to 0س پٮ۪ٹھ ژھانٛڈ ایکس۔ ایکسلریشن ژھانٛڈ at t is equal to 2۔ Part 1، part 2۔ یِم زٕ پارٹ تہِ کٔرِتھ۔ اَسہِ کیٛاہ چھُ کَڑُن؟ ایکسلریشن، ہا؟ یہِ چھُ کیٛاہ ووٚن مےٚ تۄہہِ؟ اَکھ چھُ ڈِسپلیسمٮ۪نٛٹ، ڈِسٹَنٕس کَرٕنۍ۔ وٕچھ، وٕچھ۔ چھُ ڈِسٹَنٕس؟ پوزِشن۔ ڈِسٹَنٕس تہٕ ٹایم۔ پوزِشن یا displacement, one and the same thing. اَتھ چھُ سیوٚدُے کرٕنۍ اِنٹِگریشنٕے۔ ٹھیٖک۔ پتہٕ آیہِ ٹف سوال۔ ایکس چھا یِہوٚے؟ کیٛاہ؟ T cube plus 2t square plus 10t۔ یہِ چھا ایوریج ایکسلریشن کِنہٕ اِنسٹنٹینیس ایکسلریشن؟ کۄس؟ ایکسلریشن یُس کَڑان چھا؟ At t is equal to 2. آ، ٹھیٖک، وۄنۍ توٚر سمجھ۔ At t is equal to 2، ہا؟ 16۔ کَڑ، کَڑ۔ 16 درٛاے نا؟ تی آسہِ۔ ایکسلریشن 16۔ لوکیشن تہِ کَڑ 2 سیکنڈس پٮ۪ٹھ۔ لوکیشن؟ 2 سیکنڈس پٮ۪ٹھ کَڑ location. Position, one and the same thing. 36۔ ٹھیٖک۔ تھوڑا ایڈوانسڈ سوال کرو۔ یَتھ منٛز یہِ چھُ بٔلۍ دِوان تہٕ اِنٹِگریشن کٔر تہٕ ترٛتھ کٔرِتھ آنسر۔ تھوڑا ٹف سوال کرو۔ ٹرانسفارمیشن اکھ ہاوا بہٕ؟ ہاوا؟ آ۔ ایکسلریشن کتھ آسان برابر؟ dv by dt۔ شک چھا اتھ منٛز کانٛہہ؟ آ۔ اتھ کرٕ بہٕ بوتھ سایڈس ملٹِپلاے dx تہٕ dx سۭتۍ۔ کیٛاہ کرٕ؟ dx کوٚرمس ملٹِپلاے تہِ تہٕ ڈِوایڈ تہِ۔ dx by dt کیٛاہ گوٚو یا؟ dx by dt کیٛاہ گوٚو؟ ویلاسٹی۔ ویلاسٹی۔ یہِ گوٚو dv by dx۔ یہِ چھِ ایکسلریشن، ٹھیٖک چھا؟ یَتھ فارمولاہَس پٮ۪ٹھ کَرو أسۍ وۄنۍ سوال، یعنی ایکسلریشن چھِ برابر v dv by dx۔ سوال کیٛاہ وٕچھو؟ مثال، ویلاسٹی چھےٚ برابر 3x square plus 4x، ٹھیٖک چھا؟ ویلاسٹی چھےٚ برابر یَتھ۔ مےٚ دوٚپُے ژےٚ ایکسلریشن ژھانٛڈ، تہٕ کیٛاہ ژھانٛڈ؟ ییٚلہِ x چ ویلیو چھےٚ 2، یہِ دِ تہٕ کٔرِتھ۔ دِیِو یہِ کٔرِتھ، آ۔ ویلاسٹی یُک فنکشن چھُ دِتھ، ایکسلریشنٕچ ویلیو 1، ییٚلہِ x آسہِ 2 برونٛہہ۔ دِیِو یہِ کٔرِتھ۔ 3x square plus. اَتھ چھا ہۄے فارمولا لگاوٕنۍ، a is equal to v؟ وٕچھ کیٛاہ کَرو أسۍ، وٕچھ کیٚمہِ سۭتۍ کِنہٕ ژےٚ تَگی۔ A plus. ژےٚ یُس میتھڈ چھُے لگان، ژٕ کر تَمی سۭتۍ۔ یُس تہِ میتھڈ اوس، سُہ لگہِ نا آز؟ یہِ گژھِ واریاہو طریٖقو سالو۔ گژھِ نا؟ ژٕ وٕچھ، ژٕ کر فِلحال بیسِک میتھڈ سۭتۍ۔ بیسِک۔ تَمہِ پَتہٕ ہاوَے ژےٚ بہٕ ہُم فارمولا سۭتۍ سالو کٔرِتھ۔ ژےٚ کیٛاہ کَڑُن؟ اَتھ درٛاو ہُے۔ 1 سیکنڈ ژےٚ کیٛاہ کَڑُن؟ ایٚکسلریشن۔ کِتھ کٔنۍ چھِ کَڑان ایٚکسلریشن؟ سُہ اِنٹِگریشن کَر، ڈِفرَنسیشن کَرٕنۍ، تَمہِ پَتہٕ دیُن سیوٚد۔ ڈِفرَنسیشن کَتھ سۭتۍ کَرَکھ؟ ٹایمَس سۭتۍ۔ ٹایمَس سۭتۍ۔ یَتھ گژھِ ہا وِد ریسپیکٹ ٹُو ٹایم؟ BT ہو گئی۔ وٕچھِو، وٕچھِو۔ نہ، نہ۔ ژٕ اوسُکھ اوٚتام آسان، یہِ اوس T کِس فنٛگشنَس منٛز آسان V، وۄنۍ کَتھ منٛز چھُ V؟ اَتھ گژھِ ہُمی سۭتۍ، ہُہ گژھِ نا dV، dV by dx۔ ژٕ کَرَکھ یہِ، کَر دِ ٹرٛاے۔ ژےٚ تَگی یہِ کَرُن۔ گوٚو اگر ویلاسٹی ٲس x کِس فنٛگشنس V بدلہٕ کیٛاہ دِمو؟ ہُتٮ۪تھ مگر تۄہہِ دِمو سورُے یہِ۔ ایٚکسلریشن چھا کَڑٕنۍ؟ ایٚکسلریشن کَتھ برابر؟ V dV by dx۔ ٹھیٖک چھا؟ V کَتھ برابر دِتھ؟ أتھۍ۔ 3x square plus 4x۔ تَمہِ پَتہٕ ڈِفرَنسیشن آف ویلاسٹی۔ ویلاسٹی کَتھ برابر؟ 3x square plus 4x with respect to کیٛاہ؟ x۔ یہِ گژھِ نا، یہِ چھُ پاسِبل۔ یہِ گوٚو 3x square plus 4x، ییٚمِچ ڈِفرَنسیشن کَتھ برابر یی؟ 6x plus 4۔ Exactly کَتھ ٹایمَس پٮ۪ٹھ چھُ کَڑُن؟ x is equal to 2، تَلہٕ اَتھ منٛز ترٛاو 2، 3 2 square، 4 into 2، 6 into 2 plus 4، 3 گوٚو 9 گوٚو 48، 44 گوٚو 6، گوٚو 6 4 گوٚو 20، 320 یی آنسر۔ صحیح۔ سمجھ آو؟ گوٚو اگر ویلاسٹی چھےٚ نا ٹایمہٕ کِس فنٛگشنس منٛز، اگر ویلاسٹی چھےٚ کَتھ منٛز؟ یا پتہ تارکھ، یہِ چھِ بیسِک میتھ یار، یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ ویلاسٹی اگر ٹایمس منٛز چھےٚ نا، تیٚلہِ اگر بہٕ ڈِفرَنسیشن کرٕ وِد ریسپیکٹ ٹُو ٹایم، مےٚ کیٛاہ مِلہِ؟ ایٚکسلریشن۔ مگر اگر ویلاسٹی چھےٚ x کِس فنٛگشنس منٛز، نہ ہیٚکہٕ بہٕ اِنٹِگریشن کٔرِتھ، نہ ہیٚکہٕ بہٕ ڈِفرَنسیشن کٔرِتھ، تیٚلہِ چھِ مےٚ یہِ دار فارمولا لگاوُن۔ ییٚتٮ۪ن کر تھوڑا بہت بیسِک میتھس تہٕ نیرِ۔ تَلہ یہِ دار سوال کر سالو۔ V square چھُ برابر، V square چھُ برابر 108 ماینس 64x square. کیٛاہ؟ ایٚکسلریشن کَڑ at x is equal to 5 پٮ۪ٹھ۔ یَتھ سوالَس دِ ٹرٛاے، یَتھ سوالَس دِ ٹرٛاے۔ اَتھ کیٛاہ اَسہِ؟ اَتھ چھُ V square یہِ۔ ہاے لَگَس، کر سوال، بیسِک سوال کر، بوبے کر سوال، کر ٹرٛاے۔ بوبے بہٕ کَرَے نیٖٹ۔ بوبے بہٕ کَرَے نیٖٹ۔ ییٚمۍ یہِ سوال کوٚر نا، تٔمِس چھےٚ پراپر انڈرسٹینڈنگ، وُنیُک تام یُس اَسہِ بَلاے پٔر، تٔمِس چھےٚ پراپر انڈرسٹینڈنگ کیلکولسٕچ تہِ۔ ییٚمِس یہِ سوال تَگہِ۔ بیسِک سوالٕے چھُ، مگر انڈرسٹینڈنگ گٔژھ۔ ژٕ وَن مےٚ ژٕ وَن یہِ۔ ارے، کَتھ اوسُکھ کران کَتھ؟ ٹوٗپۍ چھِنہ لٲجمٕژ، ژٕ کیٛاہ ٹوٗپۍ ٲسۍ مےٚ لٲجمٕژ، کیٛاہ وَنہِ؟ دٮ۪ماغ گوٚو نا أمِس بنٛد، اَتھ ٲسۍ ترٛاوان یَلہٕ نٲلۍ۔ بَس۔ کَریا کُمیا؟ دِس ٹرٛاے۔ اَتھ چھا ڈِفرَنسیشن کَرٕنۍ کِنہٕ اِنٹِگریشن؟ ڈِفرَنسیشن۔ کَریا؟ ژٕ اگر یہِ ہُتھ ہیوٗ چھُے بَناوُن، ژٕ نِکھ روٗٹ یورٕ۔ پَتہٕ چھُ تَتہِ پٮ۪ٹھ چٲنۍ میتھمیٹِکس، ژےٚ اگر میتھ تَگہِ، ژٕ نہِ تہٕ روٗٹَس منٛز ڈِفرَنسیشن کَر تہٕ ژےٚ گوٚژھُے لاگ یُن۔ ژےٚ 490 ہولڈر چھُکھ۔ کَر۔ یا کَر۔ ہے، یہِ آسہِ 10 سیکنڈَن ہُنٛد سوال، ژٕ چھُکھ اَسان اورٕ، کَر۔ وٕچھ کیٛاہ سونٛچ، دِیِو یَتھ نظر، کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ اَتھ۔ ٹھیٖک چھُ سونٛچان۔ سونٛچ۔ کیٛاہ لگا dV by dx؟ ٹھیٖک، ٹھیٖک۔ یا ایٚکسلریشن آسہِ کَڑٕنۍ ایٹ ایکس، گوٚو ایٚکسلریشن چھِ کَڑٕنۍ۔ یہِ فارمولا یِیا کُنہِ طریٖقہٕ اَننہٕ؟ کِتھ کٔنۍ؟ سیوٚد۔ اگر dV by dx لیکھو۔ سونٛچُن چھُ۔ تو بابا؟ یہِ چھُ پٮ۪وان تھاوُن یَتھ پانٛژِ ووٚتھُے کِہیٖنۍ کَران۔ یہِ چھا V square? اَتھ اگر بہٕ ڈِفرَنسیشن وٕچھ یا، بہٕ اگر یا ژٕ چھُکھ گِنٛدان اورٕ یارٕ، ہاے ہے کَتھ ترٛاونَس سۭتۍ۔ اگر بہٕ بوتھ سایڈٕز کَرٕ ڈِفرَنسیشن وِد ریسپیکٹ ٹُو x، وٕچھ۔ That will be کَر differentiation both sides with respect to x۔ کیٛاہ کَرٕ زیٖما؟ Both sides. تَلہ یَتھ ییٚتٮ۪ن ڈِفرَنسیشن 2V dV by dx۔ یَتھ کیٛاہ یی ڈِفرَنس؟ وِد ریسپیکٹ ٹُو x چھُس کران، اَتھ یی 0۔ یَتھ کیٛاہ یی؟ یہِ 2 وَسہِ بۄن، 64 اِنٹُو 2 کوٗتاہ گوٚو؟ 108، یا ماینَس 108x۔ یہِ dV by dx کَتھ آسان برابر؟ یا یہِ V dV by dx کَتھ آسان برابر؟ ایٚکسلریشن۔ یہِ چھُنہ یہِ سورُے ایٚکسلریشن، یہِ چھُنہ V dV by dx کَتھ برابر؟ ایٚکسلریشن۔ یہِ گوٚو ماینَس 108x۔ Acceleration کَتھ آیہِ برابر؟ ماینَس 108 باے 2x۔ x ٕچ ویلیوٗ کۭژاہ؟ x ٕچ ویلیوٗ چھِ 5۔ ژےٚ چھُے x eight the 5 پٮ۪ٹھ کَڑُن۔ یہِ کوٗتاہ گوٚو؟ 64، ماینَس 64 اِنٹُو 5، یہِ گوٚو بیٚیہِ 320۔ لٔکیٖلی آو اَتھ 320 بیٚیہِ آنسَر۔ وۄنۍ اَن the same thing. سَمجھ آوا کِتھ کٔنۍ چھُ کَرُن؟ صحیح۔ کٔر مےٚ تھوڑا بہت کِرٛییٹِوِٹی یوٗز۔ وٕچھ، نَتہٕ اگر ژٕ آسَکھ، ژٕ کَرَکھ ییٚکیٛاہ یِتھ کٔنۍ۔ یہِ انڈر روٗٹ 108 ماینَس 64x square. یَتھ چھُ تیٚلہِ لاگ نیُن۔ یِتھ کٔنۍ ژےٚ مےٚ پَرنومُت چھُ 12thس منٛز، ییٚلہِ ژےٚ مےٚ میتھ پَرنومُت، یَتھ چھُنہ لاگ کَرُن۔ یہِ گژھِ لاگَس سۭتی سالُو، نَتہٕ چھُ کَمپٕلیٖٹِنٛگ the square وغیرہ کَرُن، پھَسَکھ ژٕ۔ سمجھ آوا کِتھ کٔنۍ چھُ کرُن یہِ؟ صحیح۔ نہ حظ، یہِ چھِ کریٹِوِٹی۔ بیوٗٹِفُل سوال آ اوس۔ Pure skills. یہِ اوس کار سوال۔ سمجھ آوا؟ کٔژ ویرایٹی گژھِ سوال؟ واریاہ۔ وَل گرٛافِک سوال کرو۔ صحیح۔ وَل گرٛافِک سوال کرو پگاہ۔ مگر یہِ سوال کرو گۄڈٕ۔ آ، ٹھیٖک چھُ۔ گرٛافِک سوال کرو۔ وۄنۍ یہِ کوسچن کر۔ اورَے حظ کران، اورَے۔ بہٕ حظ چھُس فون کران۔ ژےٚ کَرُن فون أمِس؟ ژےٚ کَرُن فون؟ یہِ مےٚ دوس۔ یہِ کِس حظ؟ یہِ کِس حظ؟ 12thس۔ کِس حظ چھُ آسان پرٛانہِ؟ مےٚ کَتہِ چھِ آز فوٹو چھِ کَتہِ چھِ لوڈٕے گژھان؟ بیٚیہِ اَتھ گژھِ نہٕ وٕنہِ لوڈ۔ بیٚیہِ لاگناوِ سر۔ گژھِ وٕنہِ لوڈ۔ کر سوال۔ تِم وٕچھا؟ ہے، اَدٕ کر سوال، کر سوال۔ کر سوال سُہ۔ کریا؟ کر یہِ سوال سولو، کر سوال۔ A small ball of mass is thrown upwards with u from ground. The ball experiences a resistive force mkv square, where v is speed, maximum distance attained by ball is option for 1 by 1 by 2 k tan inverse k u square by g, 1 by 2 ln, log یا ln 1 plus k u square by g, 1 by k tan inverse k u square by g, 1 by k 1 plus k u square by g. کر۔ This try. کِتھ کٔنۍ کرو؟ کِتھ کٔنۍ کرو؟ نظر تھاو۔ ڈایگرام دِمہٕ بہٕ بنٲیِتھ تھوڑا بہت۔ ڈِسٹَنس کَڑٕنۍ۔ دَپان آ، ڈِسٹَنس چھےٚ کَڑٕنۍ۔ دَپان بال اَکھ چھِ۔ یہِ چھیٚچ مےٚ کوکُن؟ Is thrown upward with a speed u. بال چھیٚچ مےٚ کوکُن؟ ہیوٚر کُن۔ ہیوٚر کُن۔ Speed u. ٹھیٖک چھا؟ یہِ بال واتیا کینٛہہ ڈِسٹَنس ہیوٚر کُن یور؟ ٹھیٖک چھا؟ دَپان یہِ وٲژاہ وۄنۍ ہیوٚر، یُتھُے مےٚ یہِ چھیٚچ، یہِ واتہِ نا یور، ٹھیٖک؟ Experiences a resistive force. Resistive force چھا چیٖزَس ہیوٚر کُن لَمان کِنہٕ بۄن کُن؟ بۄن کُن۔ بۄن کُن۔ بۄن کُن لَمان۔ کوٗتاہ ریزِسٹِو فورس چھُس؟ mkv square. mkv square. کوکُن چھُس لَمان؟ بۄن کُن۔ مگر ژےٚ آسی پَے بۄن کُن چھُ mg تہِ آسان۔ آ۔ Normal reaction. Nostalgia. یہِ کٔر مےٚ تھوڑا بہت پَنٕنۍ نالیج یوٗز، تھوڑا کامن سٮ۪نس تہِ یوٗز۔ یُتھُے یہِ بۄن کُن آسہِ نا لَمان، أمِس ایٚکسَلریشن آسہِ ہا پازِٹِو کِنہٕ نگیٹِو؟ پازِٹِو۔ نہ، نگیٹِو، نگیٹِو۔ بۄن کُن حظ چھُ۔ بۄن کُن۔ صحیح۔ نگیٹِو۔ Sorry, sorry. گوٚو یور تام چھُس بہٕ ٹھیٖک۔ دَپان میکسِمم، دَپان یُتھُے یہِ، یَتھ منٛز چھُ یہِ ویلاسٹی، یَتھ mkv سکویرَس منٛز فرٛی باڈی ڈایگرام اگر بَناوَس، mkv square کیٛاہ چھُ؟ ویلاسٹی۔ ویلاسٹی۔ mg چھا؟ ایٚکسَلریشن۔ g گژھِ acceleration due to gravity. Clear? دَپان میکسِمم ہایٹ، یعنی کہِ یُس یہِ ہایٹ چھِ نا کینٛہہ میکسِمم ہایٹ۔ کَڑ سا۔ تۄہہِ کَڑٕنۍ۔ مےٚ وَن تہٕ F کَتھ چھُ آسان برابر؟ نیٹ فورس ہا؟ Net force. F net کَتھ برابر ییٚتٮ۪ن؟ بالہِ پٮ۪ٹھ کُس کُس نیٹ فورس لگان؟ mkv square plus mg۔ یہِ چھُنا یہِ، اَکھ چھُس لگان یہِ mkv square resistive force, بیٚیہِ کیٛاہ چھُس لگان؟ mg۔ Force کَتھ آسان برابر؟ ماس اِنٹُو ایٚکسَلریشن۔ گوٚو mkv square plus mg۔ Plus mg۔ تی آیا؟ m m m نیرِ کامن، گوٚو ایٚکسَلریشن کَتھ آیہِ برابر؟ kv square plus mg۔ گوٚو ایٚکسَلریشن کَتھ آیہِ برابر؟ kv square plus mg۔ That was all. Acceleration ہا مِلے یہِ ژےٚ لالا۔ ایٚکسَلریشن کَتھ برابر؟ m نیرِ نا ییٚتٮ۪ن، m آسان نٮ۪بر درٛامُت۔ ایٚکسَلریشن کَتھ آیہِ برابر؟ g plus kv square. وۄنۍ چھُے ژےٚ مسلہٕ، اَمہِ پَتہٕ کیٛاہ کَڑُن؟ مسلہٕ چھُ ہایٹ کَڑُن۔ وۄنۍ وٕچھ تہٕ اَمہِ پَتہٕ کیٛاہ کَرَکھ ژٕ پانَے، اِکویشن تہِ مِلے۔ کَر ژٕ ایٚکسَلریشن ہا دِژ وۄنۍ۔ ایٚکسَلریشن پٮ۪ٹھ کیٛاہ کَڑٕ وۄنۍ؟ ہایٹ۔ ہایٹ گٔے نا ڈِسٹَنس، یہِ ہایٹ وَن تَس، ڈِسٹَنس وَن تَس، کینٛہہ وَن تَس۔ ہاں؟ اگر یَتھ اِنٹِگریشن کَرٕ، مےٚ مِلہِ ویلاسٹی۔ اَپوز اگر تَتھ بیٚیہِ کَرو۔ کَرو، کَرُس۔ دِ ٹرٛاے ییٚتہِ پٮ۪ٹھ۔ اِکویشن، میٛٲنۍ کٲم ٲس اِکویشن بَناوٕنۍ۔ ییٚمہِ پَتہٕ چھا میتھ؟ کَر تہٕ میتھ وٕچھ تَگہِ ہا۔ کر تہٕ پَنُن، لگا تَس پَنُن میتھ، کوٗتاہ میتھ چھُے تَگان دِتَس۔ ایٚکسَلریشن آیا سَمٕجھ کِتھ کٔنۍ ٲس کَڑٕنۍ؟ آ۔ یہِ mg square, mv, mkv diagram پٮ۪ٹھ درٛاے اَصلی۔ ایٚگزیکٹلی۔ باے the وے، یہِ آسہِ ہا ماینَس اے ییٚتٮ۪ن، یہِ آسہِ ہا ماینَس ایٚکس، یہِ ماینَس ساین لگاوَس پانَے، کیٛازِکہِ ایٚکسَلریشن چھِ نیگیٹِو۔ یہِ چھُنا بۄن وَسان۔ پَرو اِنشاء اللہ اِکویشن آف موشن وِزِ۔ یور تام چھُکھ ژٕ ٹھیٖک، دِ ٹرٛاے۔ مگر اَتھ کَتہِ گژھِ یہِ اِنٹِگریشن؟ کیٛازِ؟ الگ الگ یِم۔ اَتھ کَمہِ سۭتۍ کَرو اِنٹِگریشن؟ تی چھِ میتھ، چھِ میتھ۔ نظر تھاو کَتھ۔ تھاو نظر وۄنۍ، بہٕ کِتھ کٔنۍ کَرٕ یہِ سوال سالو؟ ایٚکسَلریشن کَتھ برابر درٛاے؟ g plus kv square. ییٚتہِ آیا؟ ایٚکسَلریشن بدلہٕ کیٛاہ ہٮ۪کہٕ بہٕ لیکھِتھ؟ v dv by dx۔ ہٮ۪کا لیکھِتھ؟ آ۔ ماینَس لیکھَس پَنُن، یہِ گوٚو g plus kv square, g plus kv square. تَمہِ پَتہٕ وٕچھ بہٕ کیٛاہ ہٮ۪کہٕ بہٕ یَتھ، کِتھ کٔنۍ ہٮ۪کہٕ بہٕ یَتھ چھیٖڑِتھ۔ یہِ اگر بہٕ لیکھٕ ماینَس v dv، یہِ تارٕ یور، یہِ گوٚو g plus kv square, یہِ گوٚو dx یوکُن، ٹھیٖک چھا؟ یہِ گوٚو v dv، g plus kv square, یہِ گوٚو ماینَس dx، minus ہا تارٕ یور، ماینَس تارٕ یور، اِنٹِگریشن کَرَس۔ ییٚلہِ پارٹِکل زیٖروَس پٮ۪ٹھ اوس، ویلاسٹی ٲسا u، تہٕ ییٚلہِ پارٹِکل فاینل منزلس پٮ۪ٹھ واتہِ، فاینل منزلس پٮ۪ٹھ واتہِ، ویلاسٹی گژھِ زیٖرو۔ ییٚلہِ پارٹِکل یور واتہِ نا، ویلاسٹی کۭژاہ آسہِ؟ زیٖرو۔ ییٚلہِ پارٹِکل ییٚتٮ۪ن اوس، ڈِسٹنس کۭژاہ ٲس؟ زیٖرو۔ ویلاسٹی کۭژاہ ٲس؟ u۔ ییٚلہِ پارٹِکل ییٚتٮ۪ن اوس، ڈِسٹنس ٲس زیٖرو، ویلاسٹی کۭژاہ ٲس؟ u۔ ییٚلہِ پارٹِکل فاینل واتہِ، ییٚکیٛاہ یور، یِہوٚے چھِنا مےٚ کَڑٕنۍ x final, یعنی فاینل ہایٹہِ پٮ۪ٹھ واتہِ، ڈِسٹنس کۭژاہ چھِ؟ زیٖرو۔ ییٚلہِ ویلاسٹی گژھِ نا زیٖرو، یا رُکہِ نا، ییٚلہِ بہٕ ییٚکیٛاہ رُکیو، ہیٚرِ کَنہِ رُکیو نا یہِ مارکر۔ وۄنۍ ییٚلہِ بہٕ یہِ ہیوٚر کھالہٕ، یہِ مارکر چھُ ہیٚرِ کَنہِ رُکان، گوٚو تَتٮ۪ن کیٛاہ چھِ ویلاسٹی بَنان؟ زیٖرو۔ وۄنۍ چھُ یہِ تَمہِ پَتہٕ ژےٚ چون میتھ۔ وَلہٕ بہٕ تھاوٕ نظر، اَکھ اَکھ سٹیپ بورڈَس پٮ۪ٹھ تھاوَکھ نظر، کَرَکھ سالو۔ ییٚتٮ۪ن وٕچھٕ بہٕ، وۄنۍ چھُ یہِ اِنٹِگرل سالو کَرُن، وٕچھ بہٕ کِتھ کٔنۍ کَرٕ سالو۔ بہٕ کَرٕ پُٹ g plus, substitution method سۭتۍ کَرٕ بہٕ solve, put gv square is equal to alpha. ییٚلہِ بہٕ gv square ترٛاوٕ الفا، ییٚتٮ۪ن یی برابر 2vk dv، 2vk dv، یی d alpha ہَس برابر۔ ییٚلہِ بہٕ ییٚتٮ۪ن v dv کَڑٕ، v dv یی برابر d alpha by 2k، v alpha by 2k۔ یُس یہِ v dv چھُ، v dv چھُ مےٚ برابر آمُت d alpha by 2v۔ یہِ v dv بدلہٕ لیکھٕ بہٕ 1 by 2k d alpha, d alpha, g plus kv square چھُ الفاہَس برابر۔ یَپٲرۍ وٕچھٕ بہٕ گیم کیٛاہ چھِ، یَپٲرۍ چھِ game minus. Minus dx، limit چھےٚ 0 ٹُو x final, ٹھیٖک چھا؟ یَتھ چھےٚ لِمِٹ u to 0، 1 by 2k گوٚو 1 by 2k، d alpha with respect to alpha یی ln of alpha, ln of alpha، یَتھ یہِ x final minus x initial differentiation integration گژھِ cancel, x final minus x initial، تہٕ بیٚیہِ یَس یہِ ماینَس پَننُے، ٹھیٖک چھا؟ X final. تَمہِ پَتہٕ گوٚو اَکھ سیکنڈ، 1 by 2k، یہِ چھُ ییٚتٮ۪ن ln alpha, alpha بدلہٕ کیٛاہ چھُ ویلیو؟ الفا g plus kv square. لِمِٹ چھَس u to 0۔ Limit چھَس u to 0، یہِ چھُ ماینَس ایکس فاینَل، ٹھیٖک چھا؟ لِمِٹ ترٛاوَس 1 بائی 2k lawn of, گۄڈٕ ترٛاوَس upper limit ln g upper limit، lower limit یِیَس ماینَس کٔرِتھ ln g plus k، v بدلہٕ ترٛاوَس u is equal to minus x final۔ اگر بہٕ یہِ ماینَس یور تارٕ، یہِ 1 by 2k ln g plus k u square minus ln of g، یہِ گوٚو ایکس فاینَل۔ کیٛازِکہِ ییٚلہِ بہٕ یہِ ماینَس یور تارٕ، ییٚتٮ۪ن گژھِ نا یہِ آلٹَر۔ ٹھیٖک، پَکان یور تام۔ Log of a minus b چھُ آسان برابر ڈِوِجَنَس، یہِ حظ جِناب؟ Ln g plus k u square by g۔ g is equal to x final۔ 1 by 2k أتی لان آف جی یَس دِمہٕ، جی یَس ڈِوایِڈ گوٚو 1، جی یَس دِمہٕ یا ڈِوایِڈ گوٚو کے یوٗ سکویر باے جی۔ یا یی ژےٚ کیٛاہ؟ X final. کٔژِم آپشن چھُ؟ دوٚیِم۔ نیٖرتو گرٕ۔